یَتھ ویٖڈیوَس منٛز کَرٕ بہٕ تۄہہِ سۭتۍ ٲلوٕ یَکھنہِ علاوٕ سوزلہِ ژیٚٹِچ ریسِپی تہِ شِیَر۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ ییٚمہِ ویٖڈیوُک تُلِو فٲیدٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ بہٕ درٛایَس پنٛنہِ آنٛگَن وارِ منٛز تہٕ اَتہِ أنۍ مےٚ یہِ تازٕ تازٕ سَژَل کٔڑِتھ تہٕ أتی تُجِم ژٲرِتھ تہِ۔ یہِ سَژَل چھِ تِمَن لُکَن خصوٗصاً دَوا، یِمَن بواسیٖر یا قبضہِ ہٕنٛز پرٛابلِم آسہِ۔ پرٛٮ۪تھ کانٛہہ سیٖزنَل سبزی چھِ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد تہٕ فٲیدٕ منٛد آسان، یعنی کہِ اللہ تعالیٰ ہَن چھِ آسان قُدرتی اَتھ سیٖزنَس منٛز یہِ سوٗزمٕژ۔ یہِ چھِ اَسہِ اَتھ سیٖزنَس منٛز کٲفی دَوا آسان۔ اَمہِ سَژلہِ ہُنٛد بیول چھُ وَونہٕ یِوان، یَتھ زَن یِم سَژلہِ کُلۍ چھِ کھَسان تہٕ پَتہٕ چھِ أسۍ اَتھ یہِ سَژَل کھٮ۪وان۔ وۄنۍ گوٚو، اگر نہٕ پرٛٮ۪تھ ؤری بیول وَوو تہٕ اَکہِ ؤری آسہِ ووٚمُت، پَتہٕ چھُ یہِ بیول پھٔہلان تہٕ پَتہٕ چھُ یہِ وارِ منٛز پانَے بیٚکہِ ؤریہِ کھَسان۔ اَتھ سوزلہِ نہ چھِ پٮ۪وان کھادٕے چھَکٕنۍ، نہ چھِ اَتھ پٮ۪وان کانٛہہ پیسٹِسایڈ اِستعمال کَرُن۔ یہِ چھِ نیچرلی بالکل صاف و شفاف دَوہو وَرٲے تیار یِوان۔ یہِ سَژَل أنۍ مےٚ وارِ منٛزَے ژٲرِتھ تہٕ وۄنۍ کٔڑمَس چھۄکہٕ ہن زٕ ژور۔ سَژَل تھٲو مےٚ پَشپاوٕنۍ تہٕ یَپٲرۍ کِنٮ۪تھ ترٛوو مےٚ تایہِ منٛز تیٖل۔ تیٖل یُتھُے گرم گوٚو تہٕ اَتھ منٛز ترٛوو مےٚ یہِ زیُر اَکھ زٕ چمچہٕ۔ وۄنۍ ترٛاوون یہِ سۄژَل اَتھ تیٖلَس پٮ۪ٹھ تہٕ اَتھ چھُ دیُن تٔلیُن۔ اَتھ سۄژلہِ چھِنہٕ زیادٕ مصالہٕ ترٛاونٕچ ضروٗرت کینٛہہ۔ وۄنۍ گوٚو زِرِ پھوٚل گژھِ ہاکَس منٛز یا سۄژلہِ منٛز ضروٗری ترٛاوُن، اَمہِ سۭتۍ چھُ اَتھ واریاہ اَصٕل ٹیسٹ یِوان۔ وۄنۍ گوٚو یِمَن نہٕ زیُر پَسنٛد آسہِ، تِم کٔرۍتَن سِکِپ۔ اَتھ سۄژلہِ چھُنہٕ رَس آسان ہرگِز تہِ ترٛاوُن، بلکہِ یُس اَتھ اورَے چھِ نیران آب ہن، دَم چھِ اَتھ آسان دیُن رَسہِ کھنٛجہِ، تہٕ أتھۍ رَسَس منٛز چھِ یہِ بالکل اَصٕل پٲٹھۍ تیار یِوان۔ وۄنۍ ترٛاوٕ بہٕ اَتھ یِم مصالہٕ، مرژٕوانٛگَن رَژھِ ہن، بٲدیان رَژھِ ہن تہٕ بیٚیہِ ترٛوو مےٚ دانہِ وَل پوڈَر رَژھِ ہنا۔ یِمو چیٖزو علاوٕ ترٛوومَس مرژٕوانٛگُن تہِ کَمٕے تہٕ اَمہِ پَتہٕ دیُتمَس تٔلیُن۔ مرژٕوانٛگُن ہیٚکِو تُہۍ پنٛنہِ مِزاز مُطٲبِق اَتھ ترٛٲوِتھ، چاہے سَبٕز ترٛاووس، چاہے وۄزٕلۍ ترٛاووس۔ بیٚیہِ دیُتمَس رَسہِ کھنٛجہِ دَم تہٕ ترٛٲومَس رۄہنہِ پھٔلۍ زٕ ژور تہِ اوٗرۍ تہٕ وٕنہِ چھُنہٕ اَتھ رَس ژَمیومُت کینٛہہ۔ اَمہِ مۄکھٕ دیُت مےٚ اَتھ بیٚیہِ دَم کینٛہَس ٹایمَس۔ کَمٕے ٹایم چھُ اَتھ لَگان، زیادٕ ٹایم چھُنہٕ لَگان۔ أڑِس أڑِس مِنٹَس کھنٛڈَس تھوٚو مےٚ اَتھ ڈَکَن۔ تہٕ ٲخرَس پٮ۪ٹھ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، سۄژلہِ ژیوٚٹ کیُتھ سُپیشَل تہٕ مَزٕدار بَنیو۔ اَتھ چھُ آسان یہِ آب ہن سٲرٕے ژَمراوُن، یُس اَتھ اورٕ چھِ نیران۔ اَدٕ چھِ یہِ سۄژَل ٹھیٖک پٲٹھۍ تیار گژھان۔ وۄنۍ تُلو أسۍ بَتَس سۭتۍ اَمہِ سۄژلہِ ہُنٛد لطف۔ وۄنۍ اگر کانٛہہ بَتہٕ آسہِ نہٕ کھٮ۪وان کینٛہہ، ژۄچہِ سۭتۍ تہِ ویٚژھِ یہِ سۄژَل کھیٚنۍ۔ ژۄچہِ سۭتۍ تہِ چھِ یہِ بَڑٕ مَزٕدار۔ اَمہِ علاوٕ گژھِ سَلادَس لیوٚمب ترٛاوُن، نوٗن گژھِ کَرُن سِکِپ۔ وۄنۍ یِمَن قبضہِ ہِنٛز یا بواسیٖرٕچ پرٛابلِم آسہِ، تِمَن پَزِ یِتھَے کٔنٮ۪تھ بَتَس سۭتۍ سبزی ہن تہٕ سلاد ہن کھیٚنۍ تہٕ تِم روزَن ٹھیٖک۔ یَپٲرۍ کِنٮ۪تھ لٲگۍ مےٚ وۄنۍ ٲلوٕ سِوٕنۍ تہٕ مےٚ چھِ ٲلوَن ہِنٛز یَکھٕنۍ تہِ بَناوٕنۍ۔ تہٕ اَتھ ٲس مےٚ اَکھ محترمہ دِوان بار بار فرمٲیش زِ ٲلوَن ہِنٛز یَکھٕنۍ بَنٲیتو۔ یِم ٲلوٕ سِوۍ مےٚ تہٕ اَمہِ پَتہٕ تُج مےٚ یِمَن دٮ۪لہٕ ہن۔ ییٚمہِ سایزٕکۍ ٲلوٕ مےٚ نی یَکھٕنۍ بَناونہٕ خٲطرٕ، اَمہِ کھۄتہٕ بٔڑۍ ٲلوٕ گژھن نہٕ ہرگِز تہِ نِنۍ۔ وۄنۍ گوٚو، اگر اَمہِ کھۄتہٕ لۄکٕٹۍ ٲلوٕ آسَن، تِم ہٮ۪کوکھ أسۍ نِتھ۔ ییٖتیٛاہ لۄکٕٹۍ ٲلوٕ آسَن یَکھٕنۍ بَناونہٕ خٲطرٕ، ٲلوٕ یَکھٕنۍ بَناونہٕ خٲطرٕ، تیوٗتاہ چھُ روزان بہتر۔ یَپٲرۍ کِنۍ ترٛوو مےٚ تایہِ تیٖل۔ وۄنۍ کَرو یِمَن ٲلوَن ٹُتھ پِک سۭتۍ سُراخ، یِتھ کٔنۍ زَن أسۍ ٹھوٗلَن چھِ سُراخ بَناوان۔ اَمہِ سۭتۍ چھِ مصالُک ٹیسٹ اَندَر تام واتان یِمَن ٲلوَن۔ یِمَن ٲلوَن ہِنٛز یَکھٕنۍ چھِ تِژھٕے بَنان، یِژھ زَن گۄشتابٕچ یَکھٕنۍ چھِ آسان۔ وۄنۍ گوٚو، گۄشتاب چھُ آسان مازُک تہٕ تَتھ چھُ آسان پَنُن الگ ٹیسٹ، تہٕ ٲلوَس چھِ آسان پَنُن الگ ٹیسٹ۔ وۄنۍ گوٚو، یُس اَتھ رَس چھُ آسان، یَکھنہِ رَس، تہٕ سُہ چھُ ایٚکچُوَل بَنان تیُتھُے مَزٕدار، یُتھ زَن گۄشتابُک رَس چھُ بَنان۔ وۄنۍ ترٛٲے مےٚ یِم ٲلوٕ اَتھ تیٖلَس منٛز تہٕ یِم چھِ کَرٕنۍ فرٛاے۔ زیادٕ ڈیٖپ فرٛاے چھِنہٕ یِم کَرٕنۍ کِہیٖنۍ تہٕ ہلکہٕ پھُلکہٕ فرٛاے چھِ یِم کَرٕنۍ۔ یَپٲرۍ کِنۍ لوگ مےٚ یَتھ ہانٛڈی منٛز دۄد، گیسَس تھٲو مےٚ میٖڈیَم فٕلیم تہٕ اَتھ دۄدَس چھِ یِتھَے کٔنۍ کھَلَن کھَلَن دِنۍ تاکہِ دۄد پھَٹہِ نہٕ کینٛہہ۔ وۄنۍ ترٛٲوہَس شونٛٹھ رَژھِ ہنا، دانہِ وَل پوڈَر رَژھِ ہنا، اَمہِ علاوٕ ترٛٲوہَس بٲدیان رَژھِ ہنا تہٕ بیٚیہِ ترٛٲوہَس کَہوٕ ٲلہٕ تہٕ دالچیٖن کَلَم تہٕ اَمہِ علاوٕ ترٛٲوہَس مَرژٕوانٛگَن رَژھِ ہنا اَکھ۔ یہِ مَرژٕوانٛگَن رَژھِ ہن ترٛاونہٕ سۭتۍ چھِ یَکھٕنۍ تیٖژاہ مَزٕدار گژھان، اَتھ چھُنہٕ ٹیٚچھَر گژھان کینٛہہ۔ تہٕ اَمہِ پَتہٕ ییٚلہِ یہِ دۄدٕ ہن کٔر مےٚ اَصٕل پٲٹھۍ تیار تہٕ وۄنۍ تُلۍ مےٚ یِم ٲلوٕ تہٕ یِم ترٛٲے مےٚ أتھۍ زامہٕ دۄدَس منٛز۔ تہٕ اَمہِ پَتہٕ دِموکھ کھَلَن، ترٛاووکھ آبہٕ کَپ ہن اَکھ، زیادٕ رَس ترٛاووس نہٕ کینٛہہ، تِکیٛازِ یِم چھِنہ سِوِتھ ٲلوٕ، یِم چھِ آلریڈی آسان سیٚنیمٕتۍ۔ اَتھ ٲلوٕ یَکھنہِ چھُ وٕنہِ مےٚ نوٗن ترٛاونُے تہٕ وۄنۍ ترٛاووس ٹیسٹ مُطٲبِق نوٗن تہٕ دِموس کھَلَن تہٕ گرٛٮ۪کناوُن۔ بیٚیہِ ترٛاووس یہِ تیٖل ہن، یَتھ منٛز مےٚ ٲلوٕ ٲسۍ تٔلۍمٕتۍ۔ مےٚ ٲس یِمَن کَمٕے تیٖل ہن ترٛٲومٕژ، یہِ تہِ ترٛٲو مےٚ اَتھ اوٗرۍ تہٕ دِژمَس کھَلَن تہٕ دِموکھ پاکھ۔ پاکھ ہن یُتھُے یِمَن اَصٕل پٲٹھۍ لَگہِ تہٕ یِم ہٮ۪کَن تیار یِنۍ تہٕ اَمہِ پَتہٕ ترٛاووس یہِ پُدنُک پوڈَر۔ ہوٚکھ پُدنہٕ ترٛاونہٕ پَتہٕ دِموس بیٚیہِ گرٛٮ۪کہٕ زٕ ژور تہٕ اَمہِ پَتہٕ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، ٲلوٕ یَکھٕنۍ کِژھ بَنے۔ یہِ ٲلوٕ یَکھٕنۍ چھِ تیٖژاہ مَزٕدار گژھان، بہٕ کیٛاہ وَنو تۄہہِ۔ ٲلوَس چھِ واریاہ قٕسمٕکۍ سِنۍ یِوان بَناونہٕ۔ یِمَن زَن ٲلوٕ واریاہ زیادٕ پَسنٛد چھِ آسان، تِم ہٮ۪کَن یہِ ٲلوٕ یَکھٕنۍ بَنٲیِتھ تہِ کھٮ۪تھ۔ أسۍ تہِ چھِ مٔنٛزۍ مٔنٛزۍ ؤریَس منٛز اَکہِ دۄیہِ لَٹہِ یہِ ٲلوٕ یَکھٕنۍ بَناوان، خاص کر تَتھ موقعَس منٛز ییٚلہِ زَن ٲلوٕ چھِ کَڑان، نٔے ٲلوٕ، پَتہٕ چھِ لۄکٕٹۍ لۄکٕٹۍ ٲلوٕ آسان تہٕ تِمَن چھِ یِوان ٲلوٕ یَکھٕنۍ بَناونہٕ خصوٗصاً۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ یہِ ٲلوٕ یَکھٕنۍ کِژھ سٕپیشَل تہٕ مَزٕدار بَنے۔ اَمِچ رَسَن کۭژاہ مَٹیمٕژ چھِ، توٚتُے توٚتُے چھُنہٕ اَتھ باسان کینٛہہ رَس مَٹیوس۔ پَتہٕ ییٚلہِ ہَنا چھِنہ شیہلان، پَتہٕ چھِ تَران فِکرِ اَتھ کوٗتاہ گوٚو رَس موٚٹ۔ ایٚکچُوَل چھِ باسان یہِ گۄشتاب اَسہِ چھِ رٔنۍمٕتۍ۔ وٕچھتو تُہۍ، وۄنۍ تُلہٕ بہٕ اَمہِ نعمتُک لطف تہٕ اللہ تعالیٰ ہَس کُن کَرٕ بہٕ شُکُر ادا۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ میٛٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِو یہِ ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سۭتھٮ۪ن سۭتۍ کٔرِوُن شِیَر۔ جان جان کوٚمٮ۪نٛٹ لیکھِتھ بٔرِو ذایقاز کشمیٖری کِچنَس یِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ کٔرِتھ۔ وۄنۍ یِمو نہٕ سٲنۍ چَنَل آسہِ وٕنیُک تام سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن channel subscribe, bell icon press کٔرِتھ کٔرۍتَن آل سِلیکٹ، تاکہِ تمام ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تِمَن تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔